سبسکرائب कीजिए हमारे यूट्यूब चैनल को और बेल आइकन पे ज़रूर प्रेस कीजिए लेटेस्ट अपडेट्स के लिए। آ، پوشہِ مۄتیو کوٚتو چھُکھ گوٚمُت؟ مےٚ آو چاے پِنکی جان انہرشی۔ سوزتم کانٛہہ اصل پہمتھ رشتہ أمِس پِنکی جانس، ییٚمہِ ساتہٕ ٲٹھ خانہٕ کٔرۍ وٕنیُک تام تباہ۔ دَرنٕے چھَنہٕ کُنہِ جایہِ۔ اوترٕ پٮ۪ٹھ چھِ ستھ ٲٹھ دۄہ ہٮ۪تھ آب سیٖزنٕے چلان۔ گۄڈٕ چھُس بہٕ محبوبہ مفتی ہِنٛدۍ پٲٹھۍ دِوان لُکن دھوکھے نا۔ ستھ ٲٹھ ؤری گٔے مےٚ یِہوٚے کار کران۔ وۄنۍ ما پزِ نٮ۪برٕ کَن وَنُن، اورَے پتراو سۭتۍ ژھٕنن ختمٕے کٔرِتھ۔ زہرا پھیوٗر تقدیٖر۔ أژِو ہے، کٕم چھِو ہے؟ أژِو۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ ٲے صٲب، ٹھیٖک چھِو حظ؟ مودی بلب تہِ وڑووُن، مودی بلب تہِ وڑووُن۔ ٹھیٖکھٕے اوسُس وٕنیُک تام، مگر مودی بلب وڑیاوُتھ ژےٚ ٹاس سۭتی۔ فرمٲیِو، کیٛاہ عرض رژھا اوس؟ عرض رژھا اَنُن، تُہۍ چھو گٔمٕژ کوٗر بالغ۔ بالغ۔ آ، تٔمۍ سٕے خٲطرٕ آیاو أسۍ رِشتہٕ وٕچھنہِ۔ ژٕ کیٛاہ؟ ہے کلا، بُتھ وٕچھ زِ پنُن گۄڈٕ۔ رِشتہٕ دِنی، رِشتہٕ دِنی۔ پانس کیُتھ نہ حظ چھُکھا کِنہٕ چھۄکھ؟ ہِشی کتھا، پانس کیُتھ نہ حظ چھُم، کٹیر چھُم وٕچھِتھ۔ تاوان یہِ تہِ زندگی۔ کٹیر چھُ یا؟ آ، دوٚپُن اورٕ وٕچھتن مےٚ خٲطرٕ کانٛژھا کِژٕڑ۔ اچھا، اچھا، اچھا۔ کیٛاہ چھُ یہِ لڑکہٕ کران؟ سُہ چھُ درٛامُت دٔہمہِ ستہِ ٲٹھِ لٹہِ فیل۔ افسوس، گۄڈٕنیتھٕے ؤنِتھ ناجٲیز کتھ رشتس منٛز۔ اچھا، ڈگریا وگریا آسٮ۪س، مےٚ باسان ستھ ٲٹھ ڈگری آسٮ۪س توتہِ۔ فیل کیٛاہ گوٚو؟ آینسٹاین 14,000 لٹہِ گٔیو فیل۔ سُہ نہ چھُنہٕ میٹر کرنٕے۔ میٹر، تُہنٛز کورِ ہن کیٛاہ چھِ کران؟ تٔمِس تہِ چھِ ستھ ٲٹھ ڈگری۔ بٔلۍ وَنو، مگر تَتھ چھِ فُل ہِش چھِ لڑکی۔ ڈگری چھِ سۄ ستھ ٲٹھٕے چھَس۔ آ، ڈگری، تِمن دَپیٛاو مےٚ، مےٚ کٔرۍزیو فون۔ تِم چھِنہٕ مےٚ فون تہِ کران۔ کِہیٖنۍ۔ کِہیٖنۍ تہِ۔ مےٚ چھُنہٕ یِوان سمجھ یَتھ گوٚو کیٛاہ۔ وۄنۍ کٔرِو تُہۍ، بہٕ چھُس ریڈی، بہٕ چھُس ریڈی۔ تُہۍ چھِوا ریڈی؟ بہٕ چھُس ریڈی۔ نہ، لڑکہٕ ییٚلہِ جوان آسہِ۔ آ، فون، فون آو۔ فون آسہِ آمُت۔ تُلِو، تُلِو۔ گۄڈٕ چھُ یہِ ٹیوٗنا۔ ہیلو۔ نہ حظ، یہِ کیٛاہ حظ چھُس تُہُنٛدُے رِشتہٕ حظ چھُس وٕچھان۔ اہن حظ، کینٛہہ نہ حظ چھُنہٕ۔ دَپَتھ ٲٹھ، گُلہٕ کباب چھُ، یہِ چھُ ریڈی۔ ہٲے صٲب حظ کٔہر سُماٹ تہِ واللہ۔ کینٛہہ چھُنہٕ حظ۔ کیٛاہ وَنان چھِ؟ دَپان کینٛہہ چھُنہٕ پَرواے، أسۍ تہِ پرٛارو، أسۍ کَرو ستھ نام تہِ، کینٛہہ چھُنہٕ پَرواے۔ ٲٹھ نام تہِ کَرو۔ صُبحن 7، 8 بجے ہیوٗ واتو أسۍ توٚت۔ تُہۍ سَمکھِو نا تَتی تِہِنٛدی؟ تِہِنٛدی سَمکھو اِنشاء اللہ، بہٕ چھَس آلریڈی تَتی آسان۔ چلو، چلو، کینٛہہ نہ حظ چھُنہٕ پَرواے، کینٛہہ نہ حظ چھُنہٕ پَرواے۔ تُہۍ تہِ چھِوا گۄڈٕ کَم سُماٹ؟ اہن حظ، تہِ ہا نَے چھُ یی۔ سُماٹنٮ۪س چھو تۄہہِ قہر۔ آ، سماٹ۔ وۄنۍ۔ اکھ سیکنڈ، مےٚ دیٖوا چایا وایا کینٛہہ کِنہٕ؟ مےٚ باسان تَتی دِمہوے قہوٕ پیالٕے وۄنۍ۔ مےٚ لگہِ نا کِراے۔ اچھا، کِرایا نہ سا دِمہوے۔ تیوٗت کَتہِ چھُے بہٕ خۄد غرض؟ دُسٲسِن چھی وۄنۍ بیٚیہِ ساتہٕ نہ حظ ژٕ کر رِشتہٕ نا۔ نظر نہ لگ جایے۔ تھٲیتو اَندَس کُنُے۔ مےٚ چھُ لگان اَمہِ کھۄتہٕ میک اَپَس خرچہٕ۔ مےٚ چھِ تَگان لُکھ پھساوٕنۍ، وۄنۍ پھساو نہٕ ژٕے۔ دوٚپمَے تَتی دِمَے، پَتہٕ دِمَے تَتی۔ کینٛہہ چھُنہٕ پَرواے، بہٕ نیرٕ تیٚلہِ۔ کینٛہہ چھُنہٕ پَرواے، نیٖرِو رَبَس حوالہٕ۔ مگر تُہۍ کۭتیٛاہ سُماٹ، خۄجہِ صٲب۔ تہٕ مے مو گۄڈٕ وٕچھ زِ یہِ بُتھ وٕچھ زِ پَنُن۔ روغن چھُے کٔرِتھ زَن۔ کیٛازِ، مےٚ چھا کینٛہہ؟ نیر صُبحن۔ چھُے نہٕ کینٛہہ، وۄنۍ تَتی سَمجھاوَس بہٕ، نیر۔ اچھا، تیٚلہِ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ نیٖرِو، نیٖرِو، خۄدا صٲب دِنیو زیٖٹھ وُمبٕر۔ کینٛہہ نہ حظ پَرواے، نیٖرِو حظ۔ نیٖرِو، نیٖرِو رَبَس حوالہٕ۔ تُہٕنٛدِ کورِ، مےٚ چھُنہٕ باسان تٔمِس پورِ کینٛہہ۔ کیٛازِ؟ مےٚ چھُنہ باسان تُہٕنٛدِ اِرادو تَلَے۔ ژےٚ باسیو سا بہٕ کَم کینٛہہ؟ مےٚ وَنان گُلہٕ کباب۔ ژٕ چھُکھ زیادَے۔ تِمَن چھِ رِشتَے یوتَن اَنٕنۍ سَتھ نامَس پٮ۪ٹھٕے یوتَن، کیٛازِ آلریڈی آسہِ نا کباب صٲب تہِ سۭتۍ۔ آ، آ۔ کباب صٲبَس نیٖرِو تُہۍ وۄنۍ وٕنکٮ۪ن نا؟ صُبحن سَمکھو اِنشاء اللہ، اِنشاء اللہ۔ لٔگِن دُشمَنَن ہٕنٛز نظر۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ۔ نیٖرِو حظ رَبَس حوالہٕ۔ بِہِو تورٕ اللہ تعالیٰ ہَس حوالہٕ۔ سلام کٔرِو۔ بِہِو خۄدایَس حوالہٕ۔ گۄڈٕ کٔمِس سۭتۍ کَرٕ بہٕ؟ نیٖرِو، نیٖرِو رَبَس حوالہٕ، نیٖرِو۔ مےٚ رٔٹِو حٲج صٲب گۄڈٕ اَکھ سیکنڈ اُکُن یہِ۔ توبہٕ تقصیٖر۔ مےٚ چھُنہ پٮ۪وان پٔرٕ ڈیکوریشن کرُن۔ توبہٕ تقصیٖر۔ نینو گاڑِ۔ برونٛٹھ حظ اوس آسان ٹنلہِ لٲگِتھ تِم نا تِم بلب، آز چھِ مےٚ چھُ باسان أمِس تہِ چھِ تِموٕے بلب جوٗڑِتھ۔ دِتہٕ نظر۔ لا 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 لا۔ وَنہوس کیٛاہ، نہ چھُ یہِ بِچور، یہِ نہ چھُنہٕ۔ بِہِو حظ خۄدایَس حوالہٕ۔ گۄڈٕ اگر اکھ کتھ وَنَے، بُرٕ ما لگی؟ نہ حظ۔ ژےٚ وَنیٛاوُتھ نا مےٚ چھُ رِشتہٕ ضروٗرت۔ مےٚ دوٚپ ژےٚ ما چھُے پانَس خٲطرٕ، اگر ژٕ قیامتہٕ کِس صُبحَس تام ژھانٛڈکھ نا پانَس رِشتہٕ، it is impossible. Nothing is impossible. But it is, نیر تا مولا انگلش کر، نیر، نیٖرِو، نیٖرِو وٕنکٮ۪ن، نیٖرِو وٕنکٮ۪ن۔ نیرا بہٕ؟ اَوا، اچھا، نیٖرِو۔ بِہِو۔ نیٖرِو۔ رۄبَس حوالہٕ، خۄدا صٲب دِنو زیٖٹھ وُمبٕر۔ نیٖرِو، نیٖرِو، نیٖرِو۔ کینٛہہ چھُنہٕ پَرواے۔ تقدیٖر تۄہہِ پھیوٗرمُت، مےٚ باسان آب سیٖزن گوٚو آن۔ چلو، چلو، صُبحن گژھے بہٕ تور نا، بہٕ وٕچھٕ نہٕ یہِ لٔڑکہٕ۔ خبر یہِ کورِ مول کوٚت گوٚو، ہے؟ أمۍ کَریو وٕنۍ فون، أمۍ 50-50 دوٚپُن سُہ چھُے پَکان۔ نہ، پَکنٕے آسہِ نا۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ جناب، کیٛاہ سا؟ صحت چھا حظ ٹھیٖک؟ چھِوا؟ صحت چھا ٹھیٖک؟ گرٕ بار چھا سٲری ٹھیٖک؟ اہن حظ، خٲرٕے چھُ۔ تُہۍ چھِوا ٹھیٖک؟ ہورٕ چھا گرٕ خٲرٕے؟ شُکُر، شُکُر۔ اَصٕل پٲٹھی چھِوا؟ شُکُر۔ یہِ چھا حظ لٔڑکہٕ ٹھیٖک؟ اہن حظ، ٹھیٖک حظ۔ کَتہِ چھُ لٔڑکہٕ؟ یہِ کیٛاہ، وَلہٕ بہٕ کَرَس یہِ کیٛاہ آلو، تُہۍ پرٛٲرِو أکِس مِنٹَس، ہے؟ اَہَن حظ، اَدٕ حظ۔ تُل بہٕ کَرٕ أمِس آلو۔ کیٚنٛہہ نہ حظ چھُنہٕ۔ تُل بہٕ کَرو أمِس آلو۔ بٔڑۍ بٔڑۍ پَڑیوا، وۄنۍ درٛایم صُبحن لۄکُٹ بوے ٹھیلہٕ ہٮ۪تھ، کھارِ ٹھیلہٕ ہٮ۪تھ، بیٚیہِ وٕچھن پَتھر گِنٛدٕ لال پھلٮ۪ن۔ تُہۍ موٗجوٗ یَزار کَتیُک چھُے؟ سُہ ہاو نیوٗ مٲلۍ، دوٚپُن، مےٚ یی رِشتہٕ۔ کھَژ یُکُن۔ ہَتو پَرکھ کوٚتُے، مےٚ پوٚرو وۄنۍ، بہٕ ہا ترٛاوُس دٔہمہِ ساتہِ لَٹہِ فیل۔ ژےٚ کیٛاہ سا I شامَس؟ مٲلِس تہِ دِمَے بہٕ کھکھٕ تہٕ ژےٚ چھے ٲستھٕے۔ وَسُو یُکُن۔ سَتہِ سَتہِ چھُے۔ کینٛہہ چھُنہٕ، ٲٹھۍ ٲٹھۍ گِنٛدو۔ مٲلِس چھُ نہ وۄنۍ۔ بہٕ چھُس ییٚتھٮ۪ن، ژےٚ تھوٚو نہٕ ہُتٮ۪ن، مےٚ دَپیٛاو بہٕ چھُس ییٚتھٮ۪ن۔ کینٛہہ نہ چھُنہٕ، وَسُو وۄنۍ۔ آسمانو، آسمانو ہیوٚر کُن، ہیوٚر کُن ترٛاو نظر۔ بہٕ حظ چھُسے ژےٚ ییٚتھٮ۪ن۔ او تو، او، نمچوٗری مہ کر۔ مےٚ نا کٔر نمچوٗری، بہٕ کَتہِ چھے نم؟ تھاو وۄنۍ، اور مہ گژھ، اور مہ گژھ، کٲنٛسہِ نہٕ روزِ نہٕ لال پھوٚلُے۔ مول تہِ نا چھُنہٕ نوٚنُے، کوٚت گوٚوُے؟ او، آمُک ریلا۔ او، مےٚ آوُے مول تو۔ تو تھوٚد وۄتھ۔ کیٛاہ ہو ٹوٹھ؟ گرِو آیی رِشتہٕ ژھانٛڈنہِ ہُم۔ مے آیو، مے چھو کرُن۔ ادٕ کٔمِس آیہِ؟ اورٕ آو کپٲرۍ یہِ کباڑ نظر دِ، یہِ کیٛاہ چھُے؟ وۄتھ تھوٚد، پکھ۔ مول بہٕ نا یِمے۔ کیٛازِ؟ مےٚ نا چھُے خانٛدر کرنُک شوق کِہیٖنۍ تہِ۔ ادٕ کرا ییٚمِس أکِس۔ تورٕ۔ ژےٚ نے شرم تہِ چھےٚ گژھان، یہِ وٕچھ، یہِ ترٛووتھن سکوٗل نِش۔ یا چھُ مےٚ ہیٚچھناوُن، بہٕ ہا گِنٛدناوَن یہِ پانس سۭتی وۄنۍ۔ پرٛانہِ یعنی تہٕ ہیٚچھناوِ نا پکُے کُنو۔ ژٕ کر آو سکوٗل پٮ۪ٹھ ژٔلِتھ؟ مےٚ حظ زینے لال پھٔلۍ۔ ہا؟ مےٚ حظ زینے۔ زینے نہٕ مےٚ ٹوٹھ۔ یہِ تہِ، ژٕ تہِ ہا کوٚرُکھ أمۍ پانسٕے ہُہ۔ چلو بیٚہہ یُکُن۔ مال چھُ۔ ہے، پکھ یُکُن، ہے، تِم آیی کورِ وٲلۍ وٕچھنہِ، بہٕ ہاوٕ تَتہِ پَنُن مے آیا وٕچھنہِ۔ پکھ یُکُن، نیر۔ نیر اُکُن۔ وَلہ تو۔ خبر أمۍ دَپیٛاو مےٚ لَگن 2 مِنَٹ، 10-15 مِنَٹے گٔے، یِم کوٚت گٔے مٲلۍ پٔتھٕر؟ ہے، کیٛاہ سا آے ہسا یہِ کیٛاہ؟ آیا؟ آوے۔ السلام علیکم۔ وعلیکم السلام، وعلیکم۔ گۄڈٕ چھُ مُسافِر بنان تہِ توٚمُل۔ ژھۄپہٕ، یہِ چھُ بٲیِس ہونے والا ہیہَر بب۔ بیٚہو سیوٚد، بیٚہو سیوٚد۔ اَوا۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ مےٚ باسان یہِ اکھ آسہِ نا یِہوٚے گُرٮ۪ن وُرٮ۪ن۔ نہ، نظر چھے، نظر چھے صاف، نظر چھے صاف۔ تی باسیو۔ یہِ گُرۍ ژوٚرُے چھُ۔ باسیوم۔ یہِ کیٛاہ واتی ژےٚ؟ یہِ گوٚو مےٚ، یِہوٚے چھُے نا ژےٚ ہونے والا جمائی راجا۔ تاوَن ژھُنُکھ۔ مےٚ بوٗزیو گۄڈٕنِکہِ لَٹہِ کولہٕ ژٕنہِ چھِ نیران، ہُتہِ کیٛاہ چھِ وَنان، کھانہِ منٛز چھِ نیران کولہٕ ژٕنہِ تہٕ ڈایمنٛڈ تہِ، مگر آز درٛاے مےٚ کولہٕ ژٕنی۔ نہ حظ، وۄنۍ کیٛاہ کَرہوس؟ نہ حظ، یِہوٚے چھُے مےٚ بوٚڑ اَکھ، بوٗزتھا؟ أمۍ سٕنٛدِ موٗجوٗب سوٗزیووُے مےٚ سُہ 50-50۔ گۄڈٕ چھِ میٛانہِ کورِ تہِ کٔرۍمٕتۍ سَتھ ٲٹھ خان وٲران، وۄنۍ کیٛاہ وَنہوکھ؟ یورٕ کَریٛاو فون، نہ حظ، فون اوس نہٕ کَران۔ اچھا، اچھا، اچھا۔ اہن حظ، اہن حظ۔ بیٚیہِ چھُوا ٹھیٖکٕے؟ اہن حظ، شُکُر رب العالمین۔ أمِس کیٛاہ حظ، أمِس کیٛاہ چھُ ناو؟ أمِس چھُے ناو گُلہٕ رباب، گُلہٕ کباب۔ گُلہٕ گٔے کباب۔ رِستہٕ۔ ہتا، وۄنۍ چھُ یِمو۔ یہِ حظ چھِ اَسہِ أمِس کالٹی۔ دَپا، ژٕ نہ حظ یِمن برونٛٹھ برونٛٹھ، اَتھ چھُکھ یِم لۄکٕٹۍ لالہٕ پھٔلۍ۔ دَپَس کوٗر کیٛاہ چھُے کوٚرمُت؟ کورِ کیٛاہ چھُے کوٚرمُت؟ میٛانہِ چھِ ٲٹھ ڈگری۔ ٲٹھ ڈگری۔ کیٛاہ حظ کران لٔڑکہٕ، کیٛاہ کران؟ نہ حظ، أمِس تہِ چھِ 10-15 ڈگری۔ ژےٚ پَیی چھے کٔشیٖرِ ہٕنٛز، ژےٚ پَیی چھے۔ گۄڈٕنِچ ڈگری گژھِ آسٕنۍ، أمِس گژھِ آسُن پتھراو تگُن کرُن۔ نہ حظ، یِمے چھِ وُنہِ آسان گرِ 5 منٹ گٔمٕتۍ درٛٲمتٮ۪ن، یِمن چھُ آسان لگومُت پُلیٖسن PSA۔ لگ بگ گوٚژھ آسُن 15 دۄہن جیلس منٛز کٹومُت۔ ہے، أمِس ہسا گٔے 6 ؤری، 15 ؤری بعد اوٚنُم اوترٕ جیلہٕ منٛز کٔڑِتھ۔ آ، صبر گژھِ آسُن، لڑکس گژھِ صبر آسُن۔ پگاہ زن گٔے ہمساین سۭتۍ لڑٲے، پتہٕ پیٚیہِ جیل ویل گژھُن، صبر گژھِ آسُن۔ کیٛازِ مےٚ چھِ تیز، کورِ بچہِ چھِ تیز، باقٕے چھُنہٕ کینٛہہ۔ یُس یہِ اکھ چھُنہ، اہن سا۔ یہِ آو اوترٕ 15 وُہٕرۍ جیلہٕ منٛز کوٚڑُم اوترٕ، 15 وُہٕرۍ کرنہٕ مےٚ سورُے یورٕ زنانہٕ۔ اہن سا، اہن سا۔ تہٕ اوٚنُم گرٕ۔ یا یہِ اوس جیل 17-18 ؤری۔ اہن حظ، PSA لوٚگُس نا، پتھراو کُس حظ لوٚگُس نا PSA۔ اہن سا، پھسیوس بہٕ تہِ۔ تہٕ یہِ اکھ اوٚنُم وۄنۍ گرٕ، اما أمۍ ژھُنُے یہِ اکھ تہِ دربٕدر کٔرِتھ۔ پران وران کینٛہہ، پوٚرمُت ووٚرمُت کینٛہہ؟ نہ حظ، أمِس حظ چھِ ڈگری یوت۔ أمِس چھِ کیٛاہ پوٚرمُت کیٛاہ؟ گُرۍ ژوٗرِ منٛز پھسیومُت ژورِ لٹہِ۔ بوٗزوا؟ کلہٕ آو پھٹنس۔ نہ حظ، تُہۍ کیٛاہ یہِ کران؟ پِنکی ہے، کلہٕ آو پھٹنس۔ نہ، تُہۍ نہ حظ چھُو زن برداشٕے گژھان۔ ڈگری بوٗزِتھ آیَم نہ حظ، برداشت چھُنہٕ۔ نہ، ڈگری چھَنہ، اَمہِ کھۄتہٕ کۄس بٔڑ ڈگری گٔژھ آسٕنۍ، ہے؟ مےٚ دِکھو وَننہٕ۔ کُنہِ ہمسایَس تھوٚو نہٕ أمۍ لوڑا وارِ منٛز۔ گۄڈٕ دیٖتو مےٚ گوٚبُر، گوٚبُر وَنان کیٛاہ تام، ؤنِو گوٚبُر۔ آتنکوادی کی پریم کہانی نہیں ہوتی۔ بوٗزوا؟ یہِ حظ چھِ موٗوی ٹریلر۔ ہے، یہِ ہسا چھُ سٹار، ژےٚ کیٛاہ باسیووُے؟ باسیو مےٚ، باسیو۔ ژٕ چھُکھ نا I وٕچھان میٲنِس نیٚچوِس؟ تَلے باسیو۔ ییٚمۍ کیٛازِ گۄڈَے مہراز تٲریٖخا کوٚرمُت؟ أمۍ چھِ تیٲری باضٲبطہٕ کٔرمٕژ نا، یہِ چھُ گۄڈَے نہ حظ، مہراز۔ گُرۍ چھِس نا پٮ۪وان جنگل کھارٕنۍ اَمی۔ تو بھیا، أمِس اوس ٲلوٕ رٮ۪ل بٕتھِس پٮ۪ٹھ۔ یہِ چھُ مےٚ یار باپ۔ ژٕ ہا منٛدچھایَکھ نہٕ، ژٕ ہا منٛدچھایَکھ نہٕ، ژٕ ہا یہِ چھُ گوٚبُر تیزٕے پَہمَتھ نا۔ پِنکی سۭتۍ لگہِ أمِس چھِ ٹاٹھنیرٕے، أمِس چھِ ٹاٹھنیرٕے تھوٚمُت مےٚ نا۔ مےٚ باسان ٹوٹھ ژٕ کر أمِس پِنکی سۭتی۔ او ناو، پِنکی سۭتۍ کَرِ، أمِس کَرٕ بہٕ ڈِسکی سۭتۍ۔ بہٕ کرے خانٛدر۔ ہتا، کر سا بَلا نا کَرو، أسۍ کرو پَتہٕ۔ تیٚلہِ کَرو گۄڈٕ أمِس سۭتۍ یہِ اَکھ ترٛاوُن أتی گُرۍ ژوٗر۔ نہ حظ، نہ، گۄڈٕ چھُ أمِس گُرۍ ژوٗرسٕے کَرُن۔ گُرۍ ژوٗر ٹوٹھ۔ یہِ چھِ آز لٔڑکہٕ چھِ آز کینٛہہ زینان وینان، أسۍ چھِ کران ڈگرِیَن ہُنٛدُے یوت آز زینُن تہٕ گژھِ نا کینٛہہ۔ ٹوٹھ، رَٹ صحیح۔ یِم گٔے میٲنۍ 150۔ ہے، یہِ کیٛاہ سا، یہِ کیٛاہ یہِ مان؟ ڈایمنٛڈ۔ یہِ کیٛاہ کارا؟ ہیٖرا۔ ژےٚ چھُے نا تران فِکرِ یہِ کیٛاہ چھُ؟ ہے، کِہیٖنۍ نہٕ حظ، بِلکُلٕے۔ مٔنٛزِم یٲرۍ صٲبے ووٚنُم، دوٚپُن، سُہ چھُ لگ بگ 30-40 ساس رٮ۪تَس زینان۔ ہے، یہِ ہسا چھُ ڈایمنٛڈ، یہِ ہسا چھُ ڈایمنٛڈ، ژٕ چھُکھ نا وٕچھان؟ تَلہٕ سا، یہِ رَٹ کِتھ کٔنۍ أچھ کُن، گۄڈٕ وٕچھ یہِ کیٛاہ گوٚو۔ لالہٕ پھٔلۍ۔ یہ کوہینور ہے۔ تو، یہِ نہ چھُنہٕ بیکل تو۔ ڈایمنٛڈ ؤنِو، تھاو یِم پتہٕ کُن لالہٕ پھٔلۍ، بیٚیہِ ژھۄپہٕ کٔرِتھ۔ روو، اکھ روو، اکھ روو۔ پرٛزنہٕ یِن، یہِ چھُ دَپان، یہِ چھُ لالہٕ پھٔلۍ۔ بوٗزتھا سا؟ آز کلہٕ پھٔٹِتھ۔ اچھا، ژٕ وَن تہٕ مےٚ وۄنۍ گۄڈٕ اکھ کَتھ۔ ہاں۔ سۄ چٲنۍ پِنکی جان تہِ کیٛاہ چھِ کران؟ تٔمِس چھِ ستھ ٲٹھ ڈگری۔ کیٛاہ کیٛاہ چھَس؟ کیٛاہ وَنہٕ بہٕ یِمَن، تٔمِس چھِ ستھ ٲٹھ خانہٕ کٔرمٕتۍ تباہ۔ نہ، سۄ چھِ نٔرٕس۔ نٔرٕس کران، نٔرسِنٛگ۔ پٮ۪ٹھ بہٕ نا کرے تٔمِس سۭتۍ، مےٚ چھِ ہیٖنا نالی یوتن نظرِ۔ ہیٖنا نالی، باقٕے نہٕ کٕہٕنۍ۔ اوا ٹوٹھ، سُہ آسہِ پتہٕ انجیکشن کران۔ نہ، ژٕ آسکھ توٚتام بوٚڑ گوٚمُت، ژےٚ کتہِ کرنی پتہٕ انجیکشن؟ وۄنۍ کیٛاہ چھِو تُہۍ ونان؟ وۄنۍ کیٛاہ چھِو تُہۍ ونان؟ رِشتہٕ چھا قبوٗل؟ گۄڈٕ گژھٕ بہٕ کورِ۔ اَسہِ چھُ رِشتہٕ قبوٗل، اَسہِ چھُ رِشتہٕ تُہُنٛد قبوٗل۔ اَسہِ چھُ رِشتہٕ قبوٗل۔ أکِس مِنٹس أکِس سونٛچنہٕ۔ قبوٗل ہے۔ تٔمۍ تہِ چھِ ستھ ٲٹھ خانہٕ کٔرمٕتۍ وٲران، ہاں؟ مےٚ باسان کرہوکھٕے، ہاں؟ ہاو۔ تٔمِس تہِ چھُنہٕ پرٛژھنُے وۄنۍ کانٛہہ، ژھٕن بَلاے، مےٚ تہِ کُس پوٚز ووٚن یِمَن تہٕ یِمو تہِ تٔر بٲزی تہٕ وَلہٕ، آز بوزُکھ، آز بوزُکھ۔ اَہَن حظ، اَہَن حظ، مےٚ حظ کوٚر مَشوَر نا، یہِ چھُ، أسۍ بیٚہمو ییٚتھی چایہِ کَپا چٮ۪مو، وۄتھ تھوٚد اَن ژوٚٹ، وۄتھ تھوٚد اَن قبوٗل۔ نیران ژوٚٹ۔ یہِ چھُ قبوٗل، رِشتہٕ چھُ قبوٗل۔ قبوٗل چھا؟ رِشتہٕ قبوٗل۔ ٲخٕر کار۔ لیٖکھِتھ اَندا دوٗن۔ اَندا دوٗن چھا لیٖکھِتھ؟ آ۔ مول، پَگاہ کَرو أسۍ نِکاح۔ تیٚلہِ کَرو أسۍ پَگاہ نِکہٕے وۄنۍ۔ آ، نِکاح۔ أسۍ مۄکلاو جلدی، نہ یِمَن دُشمَنَن پٮ۪ٹھ ما چھِ بَروسہٕ۔ خانٛدرٕے مۄکلاوو کٔرِتھ، نِکاح نہٕ کینٛہہ، أسۍ کَرو خانٛدرٕے ڈایریکٹ۔ آز ہا کالے؟ کالے۔ تُلِو، أسۍ کَرو کالے۔ خانٛدر۔ أسۍ ہے ژھوٚٹٕے کَرو، اَسہِ کیٛاہ چھُ کَرُن؟ اَوا، یِم چھِ دُشمَن، یِم چھا وٕچھان پَتہٕ، یِم نَے۔ مہراز صٲب یِیہِ چایہِ کَپا چیٚیہِ تہٕ نِیَس۔ اَوا، اَوا۔ نَتہٕ کیٛاہ چھُے ژےٚ تَتہِ تہٕ مےٚ چھُ ڈِفیکٹ أچھ۔ کھٮ۪نہٕ خٲطرٕ؟ ٹوٹھ مےٚ نہ چھُ وۄنۍ روتلہِ اَتھی۔ وٕنکیٚنَس چھُ یہِ وَنُن، گۄڈٕ گٔژھ کوٗر گَرٕ واتٕنۍ۔ پَتہٕ چھُ سہل، بوٗزتھا؟ آ۔ سادَے بہٕ تہِ، کینٛہہ چھُنہٕ پَرواے۔ چلو تیٚلہِ بہٕ نیرٕ تیٚلہِ وٕنکیٚن نا۔ ؤتھِو حظ۔ اچھا، تُلِو، تُلِو تیٚلہِ، ہے؟ اچھا، تُلِو تیٚلہِ، ہے؟ چلو، نیٖرِو، نیٖرِو۔ یہِ چھُ سون گرٕ۔ مُبارک۔ مُبارک، مُبارک تُہۍ تہِ، ہے؟ مُبارک تُہۍ تہِ۔ مول، ژٕ اوسَکھ تَتھ پٔترَن۔ کیٛاہ حظ؟ دَپان تٔمِس چھِ ستھ ٲٹھ ڈگری، مےٚ چھُ تھر، مےٚ چھُ تَمہِ کھۄتہٕ کَمٕے۔ نہ، ژےٚ روزان بَلاے چھُکھ۔ ژٕ کھوژکھا وۄنۍ تٔمِس؟ ژٕ نے STFس کھوٗژُکھ، ژٕ نے راکھن کھوٗژُکھ جنگلہٕ منٛز، ژٕ نے گاڈٕ راکھن کھوٗژُکھ کۄلہِ منٛز گُرن ماران ماران، وۄنۍ کھوژکھ أمۍ سٕنٛدِس مٲلِس۔ مٲلِس نہ چھُ سہل۔ گۄڈٕ وٕچھ پٔٹ کیٛاہ چھے گٔنٛڈِتھ، زن چھُکھ اوسمُت دوٗل ژوٗر کرنہِ۔ ناو ٹوٹھ یا، مےٚ دوٚپ توتہِ۔ ژےٚ ژھیوٚنی کھچر اوسو چٲنی یۄس تھانہٕ منٛز پھسے۔ ناو، بہٕ ہاو نیرے ٹوٹھ، مےٚ چھُ گِنٛدُن۔ تُل تیٚلہِ۔ باقٕے تٔمِس لۄکٹِس کھٔرِس چھِ لال پھٔلۍ۔ سُہ سوزے مےٚ ژوٚٹ اَننہِ، سُہ ژوٚل اَپٲری شاید۔ سُہ گژھِ، سُہ چھُ شُر، تٔمِس حظ چھُ وُنہِ شُرگی۔ ییٚتھی ٹوٹھ۔ تُل لگے ہے، نیر تیٚلہِ۔ گٔنٛزراو ژٕ وۄنۍ دۄہ، اُلٹی گِنتی شروٗع۔ تُل لگے، تُل لگے۔ شُکُر رب العالمیٖنَس کُن، ہاں۔ کورِ بَچَس تہِ گٔے نِکاح۔ خۄدا گژھِ وۄنۍ تار دیُن، اَصٕل پٲٹھۍ گژھِ خانٛدر سَپدُن۔ چلو، خبر کوٚت گٔے پِنکی جان، مےٚ باسان یہِ آسی بانہٕ وانہٕ ما آسہِ چھَلان کینٛہہ۔ اما یہِ کُس فون کران؟ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ وعلیکم السلام جناب، ٹھیٖک چھِو حظ؟ اہن حظ، باب صٲب چھا ٹھیٖک؟ اہن حظ، اہن حظ، شُکُر رب العالمینس کُن۔ تُہۍ کٕم حظ؟ بہٕ چھُس ییٚتٮ۪ن نا ہمساے نزدیٖکٕے، مطلب، ییٚمہِ تُہۍ۔ اہن حظ، اہن حظ، ؤنِو، دَپ ژٕ لٔڑکَس ہمساے نا، کیٛاہ دٔلیٖل، خٲر چھا؟ نہ حظ، یِتھ پٲٹھۍ چھِ لٔڑکَے چھُ جان، مےٚ حظ بہٕ گوس تہِ تور، لٔڑکہٕ چھُ واریاہ اَصٕل۔ واللہ۔ ہاے افسوس، ہاے افسوس، ہاے افسوس، تاوَن ہے ژھُنُکھ تیٚلہِ۔ ہاے افسوس۔ نہ حظ، یِتھ پٲٹھۍ بوٗزیو مےٚ، نہ حظ، مےٚ بوٗزیو لٔڑکہٕ چھُ غریٖبٕے پَہمَتھ چھُ، زینان وینان چھُنہٕ کینٛہہ۔ مےٚ دوٚپ، چلو، کَرِ موٚزوٗر ووٚزوٗر۔ یا سُہ چھُ بدکٲری کَران۔ ہاے افسوس۔ دَپ ژٕ، سُہ شراب چرس سورُے چٮ۪وان نا؟ اوہ، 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 خۄدایا، تاوَن ہے ژھُنۍ تَم۔ اوہ، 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 توتہِ حظ، توتہِ کوٚر نہٕ مےٚ خانٛدر، توتہِ کوٚر نہٕ مےٚ خانٛدر۔ اوہ، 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 خۄدایا، یہِ کُس تاوَن ژھُنۍ تَم؟ اوہ، اوہ، اوہ۔ پروردگارا رحم۔ ہے، ؤنِو، ؤنِو جناب۔ ہے، نکاح چھُ کٔرِتھ ویسے تہِ، مےٚ باسان خانٛدر سپدِ نہٕ کینٛہہ۔ نہ، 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 خانٛدر نَے بِلکُلٕے گژھی۔ نہ، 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 نہ۔ نہ حظ، نہ حظ، نہ حظ، خانٛدر سپدِ نہٕ کینٛہہ۔ نہ، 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 یے گژھِ، یے چھِ، نہ، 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 نہ۔ توبہٕ تقصیٖر، توبہٕ تقصیٖر، خۄدایا معٲفی دِژ، خۄدایا معٲفی دِژ۔ اچھا، اَدٕ حظ، اَدٕ حظ، تُلِو بِہِو تُہۍ، تُلِو بِہِو تیٚلہِ۔ اَدٕ حظ، اَدٕ حظ، اوہ، اوہ، اوہ۔ پروردگارا رحم، پروردگارا رحم۔ توبہٕ تقصیٖر، توبہٕ سر۔ دَپان ٲسۍ سُہ لٔڑکہٕ چھُ شراب چٮ۪وان، چرس چٮ۪وان، اوہ، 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 اوہ۔ خۄدایا، آز کُس توتہِ کوٚرُن مےٚ خانٛدر۔ او، یہِ نَے گژھی خانٛدر، سپدِ نہٕ بِلکُلٕے، سپدِ نہٕ خانٛدرٕے، نہ۔ خانٛدر نَے سپدی نہ۔ مےٚ باسان خانٛدر پیٚیہِ ژَٹنُے۔ اوہ، توتہِ کوٚرُے فون یِہِنٛدۍ أمۍ ہمساین، نہ۔ چلو، چلو، خانٛدر گژھِ نہٕ بِلکُلٕے، بیٚیہِ گژھٕ تٔمِس وٕنۍ، بہٕ دَپَس خانٛدر سپدی نہٕ۔ نہ، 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 نہ۔ ہیلو، مُنزِم صٲب۔ اَوا، اَوا، مےٚ ژوٚٹ تَتہِ، مےٚ ژوٚٹ۔ نہ، ژٕ وَل جلدی یوٗرۍ، اَسہِ چھِ کَتھ رَژھا کَرٕنۍ۔ پَکھ یوٗرۍ، پَکھ۔ السلام علیکم، حٲج صٲب۔ وعلیکم السلام، وعلیکم السلام۔ اَسہِ کر سال کھیوٚن وۄنۍ؟ سال وال چھُنہٕ کینٛہہ، مےٚ چھُے نہٕ کَرُن وَرُن تَتہِ کینٛہہ۔ کیٛازِ چھُے نہٕ کَرُن؟ نہ، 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 سُہ گژھِ نہٕ سپدی، خانٛدرٕے سپدِ نہٕ۔ بِلکُل نہٕ۔ کیٛازِ گوٚو یوٗتاہ؟ ہے، کِہیٖنۍ نہ حظ، مےٚ حظ کوٚر تِہِنٛدیو ہمسایو فون، دوٚپُکھ، یہِ چھُ لٔڑکہٕ چٮ۪وان چرس شراب۔ مےٚ بوٗز گۄڈٕ، بوز گۄڈٕ کَتھ بوٗزِ۔ مےٚ بوٗز، یہِ ہسا چھُ لٔڑکہٕ چھُنہٕ مطلب کہِ نوکری ووکری کِہیٖنۍ کینٛہہ۔ کوٚر مےٚ برداش، مےٚ دوٚپ، پگاہ کَرِ موٚزوٗرۍ دۄہ، خانٛدارنہِ پَلاے، شُرٮ۪ن پَلاے، مگر البتہ یہِ بدکٲری نہٕ۔ نہ، بِلکُل، یہِ سپدی نہٕ۔ یہِ سپدِ نہٕ، خانٛدر سپدِ نہٕ کِہیٖنۍ۔ کَتھ اَکھ، خبر شرارت ما کھسہِ۔ کیٛاہ؟ نہ، ژٕ وَن، ژٕ وَن کَتھ اَکھ، زٕ وَن۔ ژٕ چھُکھا یَژھان چانہِ کورِ ہُنٛد لایف گٔژھ، مطلب، زِندگی گٔژھ گژھٕنۍ خراب؟ نہ، بِلکُل نہٕ۔ سُہ چھُ لفنگ لُنٛڈٕ چھُ، ژےٚ ووٚنُے تُہنٛدیو ہمسایو۔ دۄہ چھِ آسان دوست، دۄہ چھِ آسان دُشمن۔ مگر بہٕ کرٕ نہٕ یہِ خانٛدر کینٛہہ۔ یاروں کے بھی یار ہوتے ہیں، یہِ چھےٚ ژےٚ پتہ؟ کیٛاہ نہ چھِ مےٚ پَے، آ۔ چھوڑو نا۔ مگر بہٕ چھُس دَپان، ژےٚ مونُتھ، گۄڈٕ کٔرۍ زِ پننِس سٔنِس فون۔ یا یِتھ پٲٹھۍ چھِ دٔلیٖل، مےٚ بوٗز نیٚچوۍ سُنٛد چون یِتھ پٲٹھۍ۔ ژےٚ ییٚلہِ مسلہٕ گژھِ ہا پانے کٕلیر۔ اَدٕ کیٛاہ؟ گۄڈٕ پھٕٹرٲیِتھ ژےٚ نِکاح، پیوٚو آسمان ؤسۍ زٔمیٖنَس پٮ۪ٹھ۔ ژےٚ مےٚ وٕنکٮ۪ن دٮ۪ماغ بدلوو۔ اہنُو، ژٕ سونٛچ، یہِ چھِ ہمسایہِ چھِ یِتھی آز۔ پوٚز دَپ ژٕ، یِم چھِ گوٚبرِ مٲلِس تہٕ کورِ مٲلِس زنٛگہٕ کڑنَس پٮ۪ٹھ۔ یِم چھِ آسان زنٛگہٕ کڑنَس پٮ۪ٹھ۔ مطلب کہِ نِکاح گژھِ نہٕ سپدُن کینٛہہ۔ نِکاح گژھِ نہٕ، سۄ زن گٔیے آباد۔ اہن، وٕچھو، اگر سُہ لفنگ چھُ، چٲنۍ کورِ زن سُدھرایو سُہ۔ چٲنۍ کوٗر تہِ گژھِ ہا آباد، سُہ لٔڑکہٕ تہِ گژھِ ہا آباد۔ تہِ ہن چھُ، تہِ ہن۔ اگر پتہٕ رۄپیَس حق بدلہٕ سۭتۍ کھیٚیہِ ہن بتہٕ، مگر آباد گژھِ ہا۔ وۄنۍ تہِ چھِ یہِ غلطی گٔمٕژ، آ۔ اہن، ژےٚ کٔرٕتھ غلطی۔ وۄنۍ کُس بُتھ ہٮ۪تھ گژھکھ تٔمِس سٔنِس برونٛٹھ کَنہِ؟ کِہیٖنۍ نہ با، کِہیٖنۍ نہ سا۔ ژٕ نیر وۄنۍ۔ بہٕ نیرا؟ ژٕ نیر، ژٕ نیر۔ چایہِ ہِنٛد گٔے مےٚ تسلی ہی۔ ژٕ نیر، ژٕ نیر۔ اہن، تُہۍ چھِو پتہٕ کران سارنٕے ہُنٛد ناو خراب۔ وَلہٕ حظ، وۄنۍ گٔے حظ غلطی۔ اصلی گژھِ نہٕ ہمسایہِ سُنٛد گژھِ نہٕ، یِم چھِ مُخبِری آسان کران، مطلب کہِ کورِ مٲلِس تہِ، لٔڑکہٕ چھُ ہُہ، لٔڑکہٕ چھُ یہِ۔ لٔڑکہٕ چھُ ہُہ، چھُ یہِ، یہِ گژھِ گۄڈٕ چھُ آسان کرُن معلوٗم، ہنٛگہٕ تہٕ منٛگَے کُس، ژےٚ ٲسکھا پنٕنۍ کورِ ہٕنٛز زندگی کرٕنۍ خراب؟ ژٕ نیر وۄنۍ، ژٕ نیر وۄنۍ وٕنکٮ۪ن، ژٕ نیر۔ بہٕ نیرے، بِہِو خۄدایَس حوالہٕ، ٹٮ۪نشن نہٕ کِہیٖنۍ تہِ۔ ژٕ نیر، ژٕ نیر۔ بیٚہہ لگے خۄدایَس وۄنۍ، بیٚہہ خۄدایَس حوالہٕ۔ مےٚ چھُ بوٚڑ بارٕ فراڈ گوٚمُت۔ پَزے چھِم کورِ مالٮ۪ن تہٕ لٔڑکہٕ مالٮ۪ن آسان یِم ہمساے زنٛگہٕ کڑنَس پٮ۪ٹھٕے۔ یہِ نَے گژھِ کَرُن کینٛہہ۔ یہِ گژھِ نہٕ، اَصلی گژھِ نہٕ بوزنُے گژھِ نہٕ ہمساے سُنٛد، ہے، تٔمۍ وَنیٛا مےٚ لٔڑکہٕ چھُ خراب، مےٚ اوس گۄڈٕ معلوٗم کَرُن۔ چلو وۄنۍ یہِ چھُ آسان قٕسمَتَس، چلو یہِ گژھِ نہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ واصف صٲب، اَتہِ پوٚر ؤنِو۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ اُمید یہِ آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ اَتھ منٛز وٕچھِو تُہۍ، مطلب، نیٚچوٗ مول کیٛاہ چھُ کران کورِ مٲلِس، لٔڑکہٕ مول کیٛاہ چھُ کران تہٕ کورِ مول کیٛاہ چھُ کران۔ ہمیشہِ گوٚژھ وَنُن پوٚز، تِکیٛازِ پوٚزِس سۭتۍ چھُ خۄدا۔ مطلب کہِ ہمساے چھِ أکِس اکھ، مطلب، یِم چھِ آسان ہمیشہ زنٛگ کڑنَس پٮ۪ٹھٕے بیٚیِس ہمسایَس۔ ہمساے گِری گژھِ صاف تھاوٕنۍ، یِم گژھن، مطلب کہِ، مُخبِری گژھِ نہٕ کورِ مٲلِس کَرٕنۍ، لٔڑکہٕ مٲلِس کَرٕنۍ۔ تھاوان ہمیشہِ دِل صاف، چاہے سُہ کورِ مول آسہِ یا لٔڑکہٕ مول آسہِ، دِل ٲسۍزیو تھاوان صاف۔ بیٚیہِ چھِ أسۍ تہِ، یِم چھِ یِم لٔڑکہٕ مول تہٕ کورِ مول، یِم تہِ چھِ بوزان أکِس اکھ سُنٛد، ہمساے سُنٛد، کران فون، ہے، فلٲنۍ کیُتھ لٔڑکہٕ ہُہ، یہِ گژھِ نہٕ کرُن کینٛہہ۔ اَکہِ لٹہِ چھُ بروسہٕ چھُ آسان اَکہِ لٹہِ کرُن، سُہ چھُ گژھان گۄڈٕنیتھٕے پٮ۪وان بروسہٕ کرُن۔ باقٕے اَسہِ چھِ ایم تھٲومٕژ آز 5000 لایکن ہُنٛد، اَسہِ چھِ اُمید تُہۍ کٔرِو یہِ پوٗرٕ۔ بیٚیہِ چھُ اَسہِ یہِ نوٚو برادر نا کَٹہٕ بچہ اکھ اوٚنمُت، أمِس چھُ ناو بادل صٲب۔ جانب۔ آ۔ زُو میون، زُو میون۔ چلو، باقٕے سٲنۍ چینل کٔرۍزیو سبسکرایب۔ بیٚیہِ کٔرۍزیو ویٖڈیو شیر۔ آ، بیٚیہِ کٔرۍزیو لایک، کمنٹ چھُو تۄہہِ کرنٕے۔ بیٚیہِ چھِ کَتھ اَکھ، انسٹاہَس پٮ۪ٹھ کٔرۍزیو اَسہِ فالو، تَتھ پٮ۪ٹھ آسن سٲنۍ بِہاینڈ the scene, مطلب، نِو نِو اپڈیٹس۔ سامرز آفِشل اینڈ آریَنز آفِشل۔ باقٕے اللہ حافظ۔